اہنۍ تہٕ کٲمہ تہِ چھکھ نہٕ ژٕ کران کِہیٖنۍ۔ بلاے دِس، وۄنۍ ٲسٕس بہٕ یتھ بٕجہِ پانسٕے زڑا وڑا کران، کران ٲسٕے کٲمہ، ٲسٕس دِوان ہۄتھ چیٖزس تہِ تھپہ، یتھ چیٖزس تہِ تھپہ تہٕ باسنٕے اوسُے نہٕ لگہِ۔ اہنہِ وۄنۍ ییٚلہِ بہٕ تہِ پیٚیس، مگر مےٚ حظ چھُے پوٗرٕ باسان۔ یہِ غنی کھۄر نَے چھُ مےٚ لگے سَزنہٕ، نَتہٕ سونٛچہِ ہا نَے پننہِ جایہِ۔ دَپہِ ہا لگہِ ڈاکٹرس نِش نِمن۔ تۄہہِ اوسُم لگہِ ہا زنٛگن اورٕ یورٕ گژھان ٲسٕس پانے۔ وۄنۍ ییٚلہِ زنٛگہٕ تہِ گٔیم بِہِتھ تہٕ کیٛاہ ہا گوٚوم؟ بہٕ حظ چھَس دَپان وۄنۍ، مےٚ باسان مےٚ چھُ مَرنُے۔ بیٚہوٕ تُہۍ، تُہۍ ہے یہِ ٲسوٕ یَژھنٕے، مےٚ چھُ پَتہٕے۔ نہ حظ تہٕ مٔمی جی، بہٕ آسیو تۄہہِ توتہِ بار بار وَنان، گٔژھِو ڈاکٹرَس نِش۔ یِتھ پٲٹھۍ چھُ بیٚہوان ہۄتہِ ڈاکٹر، سُہ چھُ اَصٕل تہٕ بیٚیہِ چھُ سُہ واریاہ زیادٕ رُت۔ تٔمِس نِش چھِ سٲری گژھان، تَنٛدِ چھِ بیٚیہِ فرق تہِ گژھان جلدی۔ اَدٕ مٔمی، تُہۍ چھِو گژھان تِتھِس ڈاکٹرَس نِش، مےٚ باسان سُہ چھُ آسان ویٹَنٔری پٮ۪ٹھ بِہِتھ۔ تُہۍ چھِو گژھان تٔمۍ سٕے نِش۔ اَدٕ تَنٛدِ گٔیوٕ نہٕ تۄہہِ زانٛہہ تہِ فرق۔ وۄنۍ اگر تُہۍ میونُے مٲنۍہِو، تٔمۍ سٕے نِش گٔژھِو، اَتے تَرِوٕ پَتہٕ تۄہہِ پانَے سَمٕجھ، أمۍ سٕنٛدۍ چھا گژھان فرق کِنہٕ کِہیٖنۍ نہٕ۔ تَے لَگیا، وۄنۍ کیٛاہ کَرٕ؟ اَہنہِ، اوترٕ تام ٲسِم دَپان، ڈاکٹر چھا کِنہٕ کَتھٕ چھُ۔ وۄنۍ ییٚلہِ لَگیا تٔمِس نِش گٔیَس تہٕ گٔیَم نہٕ فرقٕے۔ وۄنۍ چھِو دَپان آز تُہی، سُہ چھُ ویٹَنٔری ڈاکٹر۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ نہ چھُم ہۄتھ وار تہٕ نہ چھُم یَتھ وار۔ تۄہہِ وَنے کَر تہٕ کَر کیٛاہ؟ بَلاے دِس، مےٚ حظ چھُے لَگے بَلاے سَختی۔ مےٚ حظ ٲس لۄکچار پانہٕ پٮ۪ٹھ سَختی تہٕ کیٛاہ گوٚم؟ وۄنۍ سونٛچہٕ ہَنَے توتہِ غنی شِشتٕر۔ اَہنہِ، اگر نہٕ اَکہِ دۄہ پالک آسٮ۪س رٔنِتھٕے، شِشتٕرو رَگہٕ چھَس کھسان۔ اَہنہِ، سُہ تہِ چھُنہٕ میون سونٛچنٕے۔ درٛاو سُہ رحمانَس نِش تَموکھ چیٚنہِ، بوٗزیَس، لَگہِ ہا وۄنۍ کَر یی سُہ تورٕ واپَس۔ نہ حظ تہٕ مٔمی، تُہۍ کیٛازِ چھِو ٹٮ۪نشَن ہٮ۪وان؟ بہٕ چھَس نا وٕنہِ ییٚتے۔ اگر تُہۍ یوٗتاہ چھُو پانَس باسان، ؤتھِو تۄہہِ یِمہو بہٕ سۭتۍ۔ اَدٕ چھُ جمشیٖد گوٚمُت اوٗرۍ، اَدٕ چھُنہٕ مولہٕ ییٚتہِ، کینٛہہ چھُنہٕ پَرواے، ؤتھِو۔ بہٕ کَرٕ پنٛنِسٕے بٲیِس فون، سُہ واتنایہِ گٲڑۍ یوٗرۍ۔ کینٛہہ چھُنہٕ ٹٮ۪نشَن، أسۍ گژھو آرام سان، آرام سان یِمو تہِ۔ اگر تۄہہِ زیادٕ چھُو باسان، اِنسان کَتہِ بَنہِ پَتہٕ بیٚیہِ؟ پرٛٮ۪تھ کینٛہہ چھُ بَنان، مگر اِنسانٕے ہوتہٕ چھُنہٕ بَنان کینٛہہ۔ ہتاے ناے دی بلاے لگے سٲرسٕے گُلشن۔ بہٕ ہاے ٲسٕس دپان ژٕ چھکھ زہرٮ۪تھ خراب۔ ژٕ چھکھ مےٚ لگہِ بلاے آسان مےٚ پٔتۍ کِنۍ ونان بُربل۔ مگر مےٚ ما چھِ پتہ ژٕ چھکھ یِژھ۔ خۄداے دِنی صحت، صحت دِنی لگے۔ اہنہِ بہٕ ما منٛدٕ چھُ ییٚلہِ چون بوے یی یوٚتَن۔ سُہ ہاے سمجھِ زہرنٮ۪تھ یِمو چھَس بہٕ دٲرتھٕے ژھٕنمٕژ تہٕ وۄنۍ چھُس نہٕ پرٛژھٕ گٲر تہِ کران کٕہٕنۍ۔ تۄہہِ چھِم نہ لگہِ پنٕنۍ اولاد۔ یِمن چھا یاد روزان لگہِ؟ اہنہِ پنُن خاندار وٕنکٮ۪ن تموک چٮ۪وان وانہٕ پینٛجہِ پٮ۪ٹھ۔ توتہِ سونٛچہٕ ہا نہ، ییٚمِس ساجس چھُ گرِ دود۔ کیٛاہ گوٚوم، کیٛاہ گوٚوم؟ وۄنۍ ہے کھیٚیی مےٚ لگے اوترٕ کی دوا پھلۍ جوڑا یِم أمی ڈاکٹرن ٲسِم دِتمٕتۍ۔ مےٚ ہے باسیو تھوڑا فرقٕے، کینٛہہ نہ حظ چھُ۔ نہ حظ مٔمی جی، کینٛہہ نہ سا چھُنہٕ۔ خۄداے ہسا کرِ سٲرسٕے رُت۔ وَلہٕ بہٕ گژھٕ أمِس مولَس تیٚلہِ آلوَس، نَتہٕ کَرٕ بہٕ جمشیٖدسٕے فون۔ بہٕ وَنَس تیٚلہِ یِتھ پٲٹھۍ۔ اَکھتُے ٲس سٔلیٖم آنٹی تہِ ٲدۍ دَوان یُکنُے۔ تٔمِس کوٚر کٔمۍ تام پَتہٕ پٔتۍ کِنۍ یہِ آلو تہٕ سۄ گٔے۔ مےٚ باسان سۄ تہِ ٲس پَکان یُکنُے۔ سۄ ٲس دَپان وۄنۍ یِمہٕ بہٕ شام کُن اُکنَتھ۔ خبر سۄ تہِ ما یِیہِ۔ اگر تیٚلہِ تُہۍ تٔمۍ سٕے ؤنۍہِو، نَتہٕ اگر پانہٕ تہِ گٔژھِو توٚتَن، بہٕ تہِ ہٮ۪کہٕ ہَس آلو کٔرِتھ۔ یہِ وَنہِ تۄہہِ پانسٕے ٹھیٖک باسیو۔ تُہۍ تہِ مہ روٗزِو یِتھ پٲٹھۍ مٔمی جی۔ مےٚ کرٛٮ۪ہن ماز چھُ پٮ۪وان أنٛدرٕے ؤسۍ۔ مےٚ چھَنہ پَتہ ییٚلہِ اِنسانَس دود چھُ آسان، اَتہِ چھُ اِنسان بے سکوٗن گژھان۔ اگر تُہۍ میون مٲنِو، وَلہٕ بہٕ کَرٕ تیٚلہِ جمشیٖدسٕے فون۔ مگر غنیو، غنیو، اصلی ہیبِن چھُکھ نہٕ ژٕ کِہیٖنۍ۔ احساس دٲنۍ ما چھے ژےٚ میٲنۍ؟ سونٛچان ما چھُکھ؟ یہِ ہاو چھَس بٕے۔ ییٚلہِ اوترٕ یِتھٲے تَپھ اوسُے، سورُے ہا ٲسۍ اَنان برونٛٹھ کُن تہِ، اَہَن، گٔژھ نہٕ لَگہِ ہا فِکِر آسُن۔ ژےٚ چھے نہٕ میٛٲنۍ رَژھ، توتہِ پیوٚوُے گَرٕ کُن خیال۔ یَتھ گَرَس منٛز چھا اِنسان کِنہٕ کِہیٖنۍ نہٕ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ اہن، یہِ کتہِ حظ چھُ باقین خاندارن ہٕنٛدۍ پٲٹھۍ؟ تِم نہ حظ چھِ زنانَے نِش نیران، اگر تِمن ہیوٚر بۄن چھُ آسان کینٛہہ۔ بیٛاکھ گوٚوُکھ ژٕ، ژٕ چھُکھ نہٕ لگہِ ہا نظرے دِوان۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ہاے میانہِ خۄدایا، بوز کۭتیاہ ڈرامہ بہٕ چٲنۍ تَے ساجا۔ بہٕ ہاے تھوٚکُس وۄنۍ یِم چٲنۍ ڈرامہ بوزان بوزان۔ ژےٚ ہاے چھُے ژکہِ آسان ٹھوٚل ٹرٛیَن سنگتر درجنہ پیوٚمُت مال۔ پتہٕ چھکھ ٲکھِتھ لاگان دود۔ دپان چھکھ مےٚ گوٚو ہُتان بِہتھٕے، یِتان بِہتھٕے۔ اہن ژےٚ اوترٕ ٲسٕکھ دپان بس یِہوے پٔہر نیرم بہٕ مرٕ وۄنۍ۔ ژٕ ہے تمہِ کھۄتہٕ اصل گٔیکھ، یِژھ ژٕ ٲسٕکھ تمہِ کھۄتہٕ رٕژ گٔیکھ ژٕ۔ ییٚلہِ ٲسٕکھ دپان بہٕ مرٕ تہٕ بہٕ مرٕ، اہنہِ ژٕ مٔرٕکھ نہٕ کینٛہہ۔ وۄنۍ چھکھ ونان یِمے دوٚبلہٕ۔ تلے کر ژھۄپہٕ، نہ چھُے آسان کینٛہہ نہ کینٛہہ۔ بٔلۍ چھکھ لاگان ڈرامہ ییٚتٮ۪ن، مےٚ چھُ ہُتان تہِ بِہِتھ، مےٚ چھُ یتھ تانس تہِ دود۔ اہنہِ ژے ہٹا کٹا ہیٚچھ چھکھ۔ گٔے نِوان ڈاکٹرس نِش، تتہِ دپان ڈاکٹر یے فِٹ، أمِس نَے کٕہٕنۍ پرواے۔ اہنہِ وۄنۍ ہے اِنسان کرِ تہٕ کرِ کیٛاہ، تلے ژٕے وَن۔ اہنہِ نارس دِ نرِ۔ پانس ہے آسی، آسی پانس اتے یی ہے سمجھ لگہِ، سمجھ یی ہے۔ زانٮ۪م پنُن پان، کیٛاہ چھُم گژھان أنٛدرٕ۔ پنُن کمبر زانٮ۪م کۄس موتٕچ دگ چھم تہٕ وٲے۔ بیٚیہِ ناو چھُے ژےٚ میون احساس دٲنۍ۔ نہ چھُکھ سونٛچان، نہ کینٛہہ لگہِ تہٕ وٲے۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ اصلی ہیوی ناو گوٚوُکھ ژٕ اِنسان آسُن۔ خۄداے کٔرِن رحم، خۄداے کٔرِن رحم۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ ییٚمِس نہٕ زنانہِ پٮ۪ٹھ بھروسہٕ آسہِ، سُہ تہِ چھا اِنسانٕے؟ اہن، ژٕ چھُکھ دپان ژےٚ چھُے ٹھوٗلن پیوٚمُت مال۔ تو ترٛٹھ پیٚیا ٹھوٗلن۔ ییٚلہِ مےٚ ٹھوٗل کھیٚیِن آسن، بہٕ انہٕ نا ہوٚتٮ۪ن دُکان پٮ۪ٹھ تہٕ کھٮ۪مہٕ۔ وٲے، وٲے۔ ہاے افسوٗس، تٔے لٲگِتھ کتھ مُصیٖبتس ژےٚ ساجہِ۔ اچھا وۄتھ، وۄنۍ ییٚلہِ ژےٚ یوٗتاہ تختہِ تہراج چھُنی کوٚرمُت، وۄتھِ بہٕ ہے نِمتھ پانے ڈاکٹرس نِش۔ نا، یادے تھٲیزِ ساجہِ، اگر نہٕ تتہِ ژےٚ کینٛہہ درٛاوُے، بہٕ ہے سوزس تمے وِزِ مالیُن۔ یہِ ڈامبے لٲگزِ مالنہِ، نا کہِ ییٚتہِ، ییٚتہِ ویٚتہِ ناے لٲگزِ لگے بلاے کِہیٖنۍ۔ کٲم کٔرزِ، مالیُن گٔژھزِ، تتہِ چھُے نا سُہ بُڈیومُت مول، تٔمۍ سٕے بٕتھِ کنۍ لٲگزِ ڈام، نا کہِ مےٚ بٕتھِ کنۍ۔ اگر بیٚیہِ دُبارٕ کینٛہہ ووٚنُتھ، یادے پتہٕ تھٲیزِ، تمے وِزِ آسی پتہٕ ییٚمہِ گرٕ منٛز نیرُن۔ کیٛاہ گوس، کیٛاہ گوس؟ نو غنیٖمت ژٕ نِہما ییٚمہِ گرٕ منٛز تہِ کٔڑتھٕے۔ نو تُہۍ ہے ٲسوٕ یژھان یی، تو بیٚہو ژٕے۔ اصلی نہ چھُ پننِس مٲلِس ماجہِ ورٲے آسان کٕہٕنۍ۔ تہٕ کیٛاہ گوس؟ اہن وۄنۍ ژٕ نِہما ییٚمہِ گرٕ منٛز تہِ کٔڑتھٕے۔ خۄدایو، خۄدایو، تو ژٕ ہا چھُکھ ژکہِ رۄپین 10 کھوژان۔ نہ مےٚ پتہٕ ہے چھُ، ژےٚ چھُے باسان مےٚ ما گژھن رۄپیہِ 10 کُنہِ کِنۍ خرچہِ تہٕ بس، تمے وِزِ آسٮ۪م مرُن۔ اہن، ییٚلہِ انسان آسہِ، ییٚلہِ انسانس صحت آسہِ، رۄپیہِ 10 تہِ ہاو چھُ بنان۔ ییٚلہِ نہٕ انسانٕے آسہِ تہٕ پتہٕ کتھ لگن تِم پونٛسہٕ تہِ؟ تو بیٚہو، بیٚہو، بیٚہو ژٕے، بہٕ ہاو گژھٕ ژےٚ ورٲیی مالیُن۔ بہٕ ہاو نِمن پننُے مول سۭتۍ۔ بٕجرس ہاو چھُ سُہ ووتمُت، سُہ ہاو چھُ مےٚ یِوان سۭتۍ۔